الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. السلام علیکم ورحمۃ اللہ۔ دوستو، وۄمید چھِ تُہۍ سٲری یار ٲسِو بخیر عافیت سان۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ گُزٲرِش اکھ کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرایب۔ بہرحال، آز چھُ ویڈیو یہِ کتھ متعلق چھُ، یہِ آسِوٕ تۄہہِ معلوٗم گوٚمُت۔ اکھ بِہُر آو رٹنہٕ سوپورس منٛز، یُس کھۄرو سۭتۍ اوٹ اوس مانٛڈان، میانیو عزیٖزو۔ اور تِم پتہٕ ژوٚٹ بناونا یا کینٛہہ بناونا، یِم ٲسۍ پتہٕ کھیاوان لُکن۔ میانیو عزیٖزو، یہِ وٕچھِو تُہۍ پتہٕ ویڈیو تہِ، یہِ کِتھ پٲٹھۍ چھُ لتو سۭتۍ اوٹ مانٛڈان۔ تُہۍ کٔرِو نہٕ میٲنِس وننس پٮ۪ٹھ بھروسہٕ کینٛہہ، لیکن اس لیے چھُ مےٚ آز ویڈیو تہِ اوٚنمُت۔ بہٕ ہاوٕ تۄہہِ باضٲبطہٕ پٲٹھۍ ویڈیو تہِ، یہِ کِتھ پٲٹھۍ چھُ لتو سۭتۍ اوٹ مانٛڈان۔ میانیو عزیٖزو، زیادٕ دوٗر چھُنہٕ یہِ واقعہ گوٚمُت کینٛہہ، یہِ چھُ سوپورس منٛز اوترے اوترے گوٚمُت واقعہ کہِ یہِ روٚٹُکھ لتو سۭتۍ اوٹ مانٛڈان، میانیو عزیٖزو۔ اور امچی ژوٚٹ ٲسۍ پتہٕ لُکھ کھٮ۪وان۔ میانیو عزیٖزو، أسۍ وٕچھو یہِ ویڈیو، یہِ کِتھ پٲٹھۍ چھُ مانٛڈان یہِ لتو سۭتۍ اوٹ۔ وٕچھو تُہۍ میانیو عزیٖزو کہِ یہِ کِتھ پٲٹھۍ چھُ لتو سۭتۍ اوٹ مانٛڈان اور امِچ ژوٚٹ بناوان پتہٕ اور کھیاوان پتہٕ لُکن۔ میانیو عزیٖزو، یِم کانٛڈ چھِ اَسہِ ییٚتہِ دۄہ دِش گژھان، یِم واقعات چھِ ییٚتہِ دۄہ دِش گژھان، لیکن کٕہٕنۍ چھُنہٕ یِمن واقعاتن سنان۔ أمِس مٲلکس اتہِ کِس تہِ اوس وٕچھُن کہِ یُس مےٚ یہِ موٚزوٗرۍ پٮ۪ٹھ اوٚن کٲم کرنہٕ خٲطرٕ، بہٕ وٕچھِ ہا یہِ کِتھ پٲٹھۍ چھُ کٲم کران۔ لیکن أمۍ چھُ یہِ اوٚنمُت، بس ترٛوومُت یِتھَے پٲٹھۍ۔ یہِ چھُنہٕ پتہٕ وٕچھمُت کہِ یہِ کَمہِ سۭتۍ چھُ اوٹ مانٛڈان۔ یہِ چھا اَتھو سۭتی اوٹ مانٛڈان کِنہٕ کھۄرو سۭتۍ؟ نتیٖجہٕ چھُ پتہٕ درٛامُت کہِ یہِ اوسمُت چھُ کھۄرو سۭتۍ اوٹ مانٛڈان، میانیو عزیٖزو۔ وٕچھو تُہۍ میانیو عزیٖزو، اَسہِ کٕم ستم چھِ اَسہِ ییٚتہِ۔ اَسہِ چھِ وۄنۍ کھۄرن ہُنٛد یُس یہِ چیٖز یِوان بناونہٕ، یِمٕے چھِ پتہٕ اَسہِ کھیٛاناوان، میانیو عزیٖزو۔ بہرحال، میانیو عزیٖزو، یہِ کٔرۍزیو ویڈیو شیئر اور چینل کٔرۍزیو ضروٗر سبسکرایب۔ السلام علیکم ورحمۃ اللہ۔